ہتو غنیو، غنیو، غنیو۔ آو غنی، تُلہٕ کر ژٕ نِندرٕ۔ 12 بجہِ، 12 بجہِ تامَتھ حظ چھُکھ آسان شۄنٛگۍ شۄنٛگۍ۔ وٕچھ أچھن کیٛاہ چھے لایہِ لٔجمٕژ۔ نو غنی، نو بیول وَیاوُتھ یاوٕ سکیبِن چھِ کھیوٚمُت کوترو تہٕ ژَڑیو۔ وۄنۍ کیٛاہ ہو کرو؟ لُکن کھسی تتھ ٹھٔجوان، اسہِ کھسہِ کچھِ کُلۍ۔ آے غنی، یی کوٚرُتھ نا ہمیشہِ پننہِ زندگی منٛز۔ تو غنی، تتھ بِہزِ ہا رٲچھ، نتہٕ تھٲیزِہس تِم ریلہٕ ؤلِتھ، تِمو سۭتۍ ناو چھِ تِم کوتر یِونٕے تُکُن۔ تو غنی، تو ژےٚ آو کٔرتھس بہٕ ختم، اسہِ ناو آسہِ یُہُس بتہٕ تہِ، اسہِ چھِ یُہُس ٲلوٕ کھیٚنہِ۔ تۄہہِ رۄہتہِ، مےٚ کیٛاہ خطا چھُ؟ مےٚ چھُنہٕ کِہیٖنۍ خطا، اصلی خطا چھُے سورُے ژےٚ۔ آ، بیول تروڑٕ وۄنۍ ترٛایہِ مےٚ آبس منٛز، تتہِ دیُتُتھ اوٚڑُے تروڑ وونہٕ۔ خبر أڑِس تروڑِس کیٛاہ اوسُے ژےٚ کرُن؟ بیل توٚمُل اوسُے بناوُن، بنووُتھ وۄنۍ بیل توٚمُل۔ أکہِ وۄنۍ کھوٚت نہٕ وٕنکٮ۪ن بیول، سُہ چھُ کھیوٚمُت کوترو۔ وۄنۍ وَوہَو نا سُہ ہن، تَتھ چھُ ٹھوٚکمُت نار، بنوومُت چھُتھ اَسہِ بیل توٚمُل، ترٛوومُت چھُتھ مِشیٖن پٮ۪ٹھ۔ خبر سُہ بیٚیِس ؤرِیَس پٮ۪ٹھ واتہِ کِنہٕ نَیہِ ؤری پٮ۪ٹھٕے، وۄنۍ چھَنہٕ پَیی۔ تِمن چھُ تَتہِ آسان تِم ڈولان تِم بیل توٚمُل، تِمن چھِ پَتہٕ زَرِن زَل آسان کھٔژمٕژ۔ وۄنۍ کیٛاہ کَرو؟ تَلَے ژےٚ چھی گۄڈٕ کسٹمر پیٚمٕتۍ نَے، ژےٚ کَتہِ چھُ یِوان بوزنہٕ؟ تَے وَلہٕ بہٕ دِمہٕ پانَے نظر، وَلَے بہٕ دِمہٕ پانَے نظر، مہ ہےٚ ژٕ کانٛہہ ٹٮ۪نشَن۔ تو غنیہ، تو یُتھ نہ ودن بہٕ کھِنے تتٮ۪ن، تو تتہِ ناو چھُ کِہیٖنۍ، ماجہِ ہُنٛد قسم تہٕ سُلطانُن قسم۔ نو ژےٚ چھے باسان رٲتھ چھِ ونان ظٲہرن ٲکھتٕے، تو بہٕ کیٛاہ ٲکھتٕے ونہٕ یا ژےٚ تتہِ چھُم بیولٕے کھوٚتمُت۔ آ، تتٮ۪و چھِ رۄبہٕ سٕنٛزرٕے کچھ کُلۍ کھٔتمٕتۍ ہیوٚر ہیوٚر، تِمو چھِ لمان ہیوٚر ہیوٚر۔ کھاد ترٛایے اتھ یَوٕ، تِم چھِ کچھ کُلٮ۪ن لٔگمٕتۍ تِم کھادِ پھٔلۍ۔ آ، غنی دِژ نہٕ یتھ ترٛٹھ دٲرِتھ۔ تۄہہِ رۄہتہِ، نَے ژٕ کیٛازِ چھَکھ پریشان گژھان؟ ژٕ مہ ہےٚ کانٛہہ ٹٮ۪نشَن۔ ییٚلہِ نہٕ اَسہِ ٹھٔجوان تہِ کھسہِ نہ، بہٕ آے کَرٕ کٲم، یِمَن ہمسایَن چھِنَے تَتٮ۪ن ٹھٔجوان۔ بہٕ آے سٮ۪د یِمَن روتھ کیُتھُے ژوٗرِ، اَکھ کُل نَے تھاوَکھ، اَکھ کُل۔ ییٚلہِ دَپَن، دَپہوکھ، اَسہِ تہِ چھُکھ نِمُت ژوٗرِ، تۄہہِ تہِ چھُو نِمُت ژوٗرِ۔ ژٕ مہ ہےٚ کانٛہہ ٹٮ۪نشَن، ژٕ روز خۄش، باقٕے چھُ پَتہٕ سہل۔ تو غنی، تھاو تو وۄنۍ، یُتھ نہ وۄنۍ پونٛپُر ژَلی نیٖرِتھ۔ آ، 10 بجہِ پٮ۪ٹھ چھُکھ نہٕ نٮ۪برٕے بوڑان نیرنَس، دَپان بہٕ کَرٕ ژوٗر، بیٚیہِ روتلہِ۔ آ، ژےٚ چھُے پونٛپُر ژَلان نیٖرِتھ، ییٚلہِ ژٕ 10 بجہِ پَتھ کُن چھِ دَپان نٮ۪بر کُن دِتھ نظرہ، دروازَس گوٚو ٹھوٚپ۔ آ، یَوٕ ژَجے ژےٚ لیٚدرِ ژھٹہٕ۔ ییٚلہِ دروازَس کوٚر نیٚچوۍ ٹھوٚپ ٹھوٚپ، ژےٚ باسیووُے اورٕ آو خبر کُس تہٕ بَس وۄنۍ چھَڑٮ۪م نہٕ کینٛہہ۔ تۄہہِ روتہِ، ژٕ چھکھ اصلی چھکھ مےٚ ژٕے پاوان، ژٕے چھکھ مےٚ اصلی پاوان۔ اگر ژٕ مےٚ حوصلہٕ دِیہکھ نا، دپہِ ہا غنی یتھ تُلہٕ کینٛہہ نہ چھُ پرواے، ولو ہُہ کہو کرو، یہِ ہو کرو۔ آے ژٕ چھکھ اورٕ تِم کلام ونان نَے، مےٚ کیبِن چھُ سورُے بیہوان ییٚتی، بہٕ چھُس نہٕ پتہٕ ہٮ۪کان کینٛہہ کٔرتھٕے۔ مےٚ ییٚلہِ دٮ۪ماغ گوٚو بِہِتھ، مےٚ چھُنہٕ پتہٕ تران فِکرے۔ مےٚ ٲس کٔرمٕژ اوترٕ کٲم، ییٚلہِ گۄڈٕنِکہِ لٹہِ بیل وونہِ گوٚوُس، وٕچھِ تتھ کیٛاہ دٔلیٖل گٔیے۔ یُتھُے بہٕ بیول وونہِ گوٚوُس، نارٕ تَتہِ بہٕ تَتہِ اوسمُت کھاد چھَکان۔ مےٚ دوٚپ، وۄنۍ چھُ ییٚتٮ۪ن ہمساین ہُنٛد، وۄنۍ ہُریو۔ بہٕ اوسمُت ہمساین ہٕنٛز بیول وَوان، تَتہِ تِمن آسہِ ہے اَصٕل بیول کھوٚتمُت، سٲنسٕے گوٚمُت ڈاکھ۔ اَصلی گٔیی تَتہِ یِہوٚے دٔلیٖل، یِہوٚے دٔلیٖلَے گٔیی۔ بیٚیہِ کٔر مےٚ کٲم، مےٚ کوٚڑ پنٛنہِ ٹھٔجوان منٛز آب، سُہ ترٛووُم لُکہٕ ہٕنٛدٮ۪ن۔ سُہ آسہِ ہے بیول گوٚمُت تٔتھۍ سۭتۍ وِرٕ، تٔتھۍ سۭتۍ آسہِ ہے گوٚمُت وِرٕ۔ رۄٹہِ، وۄنۍ مہ ہےٚ ژٕ کانٛہہ ٹٮ۪نشن۔ وَلہٕ بہٕ گژھٕ ٹھٔجوانس پٮ۪ٹھ۔ وَلَے بہٕ ہا دِمہٕ نظر، اگر نہٕ آسہِ تہِ۔ نَے امریش پوٗرۍ چھُنہ تیٚلہِ کِہیٖنۍ کوٚرمُت۔ امریش پوٗرِسٕے چھُ یِوان اورَے وَننہٕ، ؤلِو نِیِو ٹھٔجوان۔ نو غنی، وۄنۍ وٕچھے نا بہٕ، اگرے بہٕ فاقے روٗز ژےٚ یتھ ؤرِیس، تو تہِ کیٛاہ زٲنۍ زِ چھڑتھ ناو سُلطانس اتھیو نیاناوتھ ییٚتہِ۔ ییٚتہِ نا دِمے بیہنہٕ پتہٕ غنی، یاو تھٲیزِ میٲنۍ کتھ یاد، تُلہٕ نیر ییٚتٮ۪ن۔ السلام علیکم، اگرے تۄہہِ سون ویڈیو پسند ییوٕ، سون ویڈیو کٔرزیو شیئر اینڈ لائک، بیٚیہِ ہسا کٔرزیو سبسکرائب، بیل آیکنس پٮ۪ٹھ تھٲیزیو پریس کٔرِتھ، تِکیازِ ییٚلہِ تہِ أسۍ ویڈیو کھالو، گۄڈٕنِچ نوٹیفکیشن گٔژھ تۄہہِ تامتھ واتٕنۍ۔ تُہنٛدِ شیئر کرنہٕ سۭتۍ ہسا چھِ اَسہِ واریاہ سپورٹ میلان، أسۍ ہسا چھِ واریاہ خۄش گژھان تُہنٛدِ شیئر کرنہٕ سۭتۍ۔ تو کیٛاہ گٔژھ، کیٛاہ گٔژھ؟ تو یہِ نوٚش چھا ژٔجمٕژ پٔتۍ پھِرے؟ آ، یہِ ما گٔے جمشید صٲبسٕے سۭتۍ آز؟ آ، سُہ کوٚت نِیہِ ہا، سُہ نِیہِ ہَس ترٛٹہِ پانَس سۭتۍ۔ مےٚ باسان، یہِ چھے گٔمٕژ سموسہٕ کھیٚنہِ تہٕ گٲڑۍ گُلۍ کھیٚنہِ۔ أمِس چھُنہ عادتھٕے پٔتۍ پھِرے ژَلُن۔ آ، أمۍ نے مےٚ کَنَن کٔر خبر، توتہِ وَنہِ ہا نہ مےٚ، دَپہِ ہا، بہٕ گژھَے اوٗرۍ بازر کُن۔ آ، سۄ ما ژٔج مالیُن۔ وَلہٕ گۄڈٕ دِمَے بہٕ جانَس نِش نظر، جانَس نِش ما چھِ۔ تو کیٛاہ گوٚوُس، اگرے سۄ اور ٲس درٛامٕژ، تو چھَڑ نہ اورٕ یِتھ۔ تَے جانا، تَے ژٕ وَن تہٕ مےٚ، یہِ رٲف کوٚتٕے چھے گٔمٕژ؟ اہا، ژےٚ مَے ووٚن نے کینٛہہ، یِمَے چھے گٲڑۍ گُلۍ کھیٚنۍ وٲڑۍ گُلۍ کھیٚنۍ گٔمٕژ۔ ہاے، نَے ژےٚ ما ووٚن نے کینٛہہ؟ نَے مٔمی لَگہِ ہا ؤنِتھ۔ نَے مےٚ کَتہِ گٔے پَتہ؟ مےٚ نَے چھے لَگے پَتہٕے سۄ کوٚت گٔمٕژ۔ خبر کُن ما جمشیٖد سۭتۍ گٔمٕژ۔ نَے وۄنۍ کیٛاہ، تٔمِس چھُنہ کانٛہہ حقٕے نٮ۪بر نیرنَس۔ آسٮ۪س کینٛہہ پنٛنی کٲمہ پیٚمٕژ تہٕ گٔمٕژ آس۔ ژٕ کیٛازِ چھَکھ یوٗت شوریمٕژ؟ تٔے مٔمی ٲے، مٔمی ٲے۔ یہِ حظ چھُے گۄناہ، یہِ حظ چھُے گۄناہ۔ وٕچھِ، مےٚ تہِ حظ چھُ پگاہ گژھُن کٲنٛسہِ ہُنٛد گرٕ۔ وٕچھِ، تِمو تہِ زَن کوٚر یی مےٚ سۭتۍ، یہِ ژٕ چھَکھ أمِس سۭتۍ کران۔ تٔمِس تام ؤنۍ زِ مٔمی کِہیٖنۍ، لَگے بَلاے۔ تۄہہِ ہَنہِ وٕچھ تٲویٖز کیٛاہ چھِنو کٔرمٕتۍ۔ آے، سۄ درٛایہ سُلطانہِ کورِ بننہٕ بغٲرٕے یور۔ تۄہہِ ترٛاونہ اورٕ یِتھ، یی نہٕ اورٕ۔ تۄہہِ سۄ آے گٔژھ کنن کرٕنۍ تھپھ پگہٕے پٮ۪ٹھ نٮ۪بر نیرُن۔ یہِ چھےٚ سہل سُلطانہِ کورِ نہٕ وننُے۔ پتہٕ نیرُن نٮ۪بر، کنن کٔرٕن نہٕ مےٚ خبر۔ اگرے تٔمۍ اکٲے کتھ ونیاین، دپیاین، "مِمی جی، بہٕ نیرے نٮ۪بر"، تاہے بہٕ ونہٕ ہس کم سے کم مہ نیر اور۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ ہس بہٕ ؤنِتھ؟ بہٕ کیٛاہ لایہِ ہسے؟ آے پننہِ پانٕکۍ بنیمٕتۍ پانے مٲلِک، یہِ نہِ اورٕ بہٕ ہاوس۔ تٔے مٔمی، کیٛاہ گوٚوُے ژےٚ، کیٛاہ گوٚوُے ژےٚ؟ یہِ حظ چھی کٲنٛسہِ پٮ۪ٹھ ظُلُم گۄناہ کَرُن۔ مہ آس أمِس بابی پٮ۪ٹھ یوٗتاہ ظُلُم گار بَنان۔ یہِ حظ چھی سٮ۪ٹھاہ زیادٕ گۄناہ۔ وٕچھ، بہٕ تہِ حظ چھَسے ژےٚ کوٗر، مےٚ تہِ حظ چھُ پگاہ کٲنٛسہِ ہُنٛد گرٕ گژھُن۔ تِم تہِ حظ کَرن یی مےٚ سۭتۍ، یہِ ژٕ أمِس سۭتۍ چھَکھ کَران۔ مےٚ حظ چھِ اَمکُے ہٲبتھ۔ تٔمِس نَے ؤنۍ زِ مہربٲنی تہٕ مہربٲنی کٔرِتھ کِہیٖنۍ۔ وٕچھ رَلیمٕژ کیٛاہ چھَکھ تٔمِس سۭتۍ۔ آ، مہ آس تٔمۍ سُہ مانان جانہ۔ ژےٚ ووٚنُے نا مےٚ کٔژِ لَٹہِ سۄ چھے مَس دِوان پانَس کُن۔ تٔمۍ سُنٛد نَے ٲسۍ زِ مانان۔ وَلہ یی نہِ سۄ اورٕ۔ وۄنۍ ہے زانو سۄ تہٕ بہٕ۔ آز ہے کَرٕ بہٕ دَبٕے تٔمِس سۭتۍ، آز نَے چھَڑان۔ السلام علیکم۔ دِل چھُوا تۄہے حظ ناو؟ مےٚ ہسا گوٚو ڈاکھ یپٲرۍ ژھٲنٛڈۍ ژھٲنٛڈۍ تُہُنٛد مکان۔ یے گوٚو ظُلُم، تُہۍ کور چھِو آمٕتۍ بسنہِ۔ کیٛاہ گوٚوس؟ دِل چھُوا تۄہے حظ ناو کِنہٕ بہٕ آیس بدل کُنہِ گرس یوٗت ژھٲنٛڈۍ ژھٲنٛڈۍ تہِ؟ اہن حظ، اَسے ہسا چھُ ناو۔ کیٛازِ، تۄہہِ اوسوا کینٛہہ کٲمہ وٲمہ اَسہِ نِش؟ بہٕ ہسا چھَس جانہٕ زٲنۍ ہُنٛد تہٕ بہٕ ہسا چھَس تٔمۍ سٕے بابی۔ تٔمی ہسا سوٗزُس بہٕ تۄہہِ نِش۔ اگر تُہۍ وٕچھِو، بہٕ کَتھ ایمرجنسی منٛز چھَس وٕنکٮ۪ن ییٚتٮ۪ن۔ تُہۍ ؤنِو جلدی، تُہۍ زٲنۍ ہُنٛد سا کِنہٕ نہٕ؟ تٔے واے خۄدایا، وٕچھ کۄس کَتھ پیٛانٲوتھم یاد۔ أمۍ یہِ جان متاثر وَنان۔ تہٕ مےٚ چھُ یہِ جان ناو بوٗزتھٕے گژھان خبر کیٛاہ أنٛدرٕ۔ آے، مےٚ چھے سۄ أچھن بیٖٹھمٕژ وۄنۍ دولہٕ۔ وۄنۍ نَے چھُس بہٕ ہٮ۪کان تٔمِس بغٲر کِہیٖنۍ کٔرِتھ۔ آے، ینہٕ پٮ۪ٹھ تٔمِس کَتھ چھکھ رٔٹمٕژ، تَنہٕ پٮ۪ٹھَے اوسُس بہٕ راتھ تامَتھ نِندرِ منٛزٕے۔ مےٚ نَے ٲس پَتہٕے بہٕ کَتہِ چھُس آسان دۄہ راتھ۔ آے، مےٚ چھا پَتہ بہٕ کَتہِ چھُس آسان آز تہِ؟ نَے، وۄنۍ چھُس بہٕ یِتھَے کٔنۍ فقیٖر سٕنٛدۍ پٲٹھۍ پھیران اوٗرۍ، ینہٕ پٮ۪ٹھ تٔمِس کَتھ چھکھ رٔٹمٕژ۔ بوز سا، مےٚ چھُنہٕ یوٗت ٹایم کینٛہہ، یوٗتاہ تۄہہِ لٲجوٕ فلاسفری وَنٕنۍ۔ مےٚ لوٚگ گۄڈٕ گٲنٛٹہٕ تُہُنٛد مکان ژھٲنٛڈۍ ژھٲنٛڈۍ، کَم ٹایم لوٚگ مےٚ یوٚتَس تام یِنہِ۔ تٔمۍ ووٚنُے جانَن، دوٚپنَے، سرینگرَس منٛز یُس ڈل لیک چھُ، توٚتُے وٲتۍ زِ کٲلۍ کٮ۪تھ، مےٚ چھِ ژےٚ سۭتۍ کَتھ کیٛاہ تامَتھ کَرٕنۍ۔ غمِ عاشقی تیرا شکریہ، میں کہاں کہاں سے گزر گیا۔ اب مجھ کو جانا ہے ڈل لیک کے پاس اور ملنا ہے جاناں کے ساتھ۔ اے غمِ عاشقی تیرا شکریہ، تیرا شکریہ۔